Bismillahirrahmanirrahim. Yasin kendi mazhutta sarı dostların vasibani istikbal. Ya ayyuhallazina amanu kutiba aleykumus siyam kama kutiba alallazina min qablikum la'allakum tattaqun. İşte Kur'an-ı Pak'ın ayet. Allah Pak bayan karan atmaz ki İman anın vali tuh peta ayet ethe ki roze farz karna yitkin buht min lakar peta farz amsi karna ta ki ta ki su takva hasil. Takva hasil is bu şanç mani takva kya go? Sirif baros zati paki Hazreti Allah Jalla şanu hüspet. Temsizi ibadet, temsizi bandigi, تمس ورائی دی کنجائی پر اندام فہل راو تمس ورائی شن کان عبادت اس لائق ماہی وار کے رمضان شن وول میں دب تہی دوستن ست کرو تھوڑا کات آت بارس مز یم تی یہ چانلی وچن آسن میں چھ فون کرن یا کمیٹ کرن اگر تہی مز کان عشق چھ پود گومت شوق چھ پود گومت کی از گسا وات پانیز دولت اس محرم یا اس مز اللہ تعالیٰ پوشید چھ کرمز دولت تیلہ چھس بہ تمن دوستن ہند خاطر یہ ویڈیو کڑان کہ سہ سہ بہ ورن اے میانے دوست سہ بہ چھ اکائی تو تیلہ سہ انجز سہ چینج یوس پنہ روزن مز نہ گوڈنیسی کرز سہ سہارن واریا کم غذا استعمال حلق غذا کھیزی یوت زن سہ نئی دہی بج باسی بوچھ لوج بہ تو پات کریکھ سہ برابر بروس کر سہ ذات پاک حضرت اللہ جل شانہ ہس پیٹھ تہندس قانونس پہ ان برابر ایمان پخت ایمان ہے ایمان انن والو یل ایمان انو تیلنی برابر خدا وند کریم اس ایمان پورا گس ایمان اس مز داخل دات نہ میں گسنی کہ انشاء اللہ الرحمن تو پت اگر س ہوشیار چھک ہر کا انگ تھو س برابر یت کہ سن علم منن چ روزر چاین زبون سے گس نک مست تکلیف واتن چون دل اس مز گس نک بر خیال یون نفس گس نک کا تیس کا حرکت کرن چشم تہ روزدر کان تہ روزدر کنہ غیبتس مز ملوث یم ساری رول پلت افتیار بوٹ اوڑ گنٹ یا اہ گنٹ دیکھ پانس کن دھیان ان شاء اللہ رحمٰن یل سہ برابر روزدر آسک تو سہ وچھ پانس مز یہ سر نمودار گھن یہ برابر تحقیق کرت کات کنڈ کڑت کات تیل سی ثے بہ ون مگر یل سہ تھوڑا حلق غذا آست استعمال سہارن کورمت لفظ سے سوئی تو بی آس برابر قرآن پاک کے حکم مطابق دہ گزورمت افتیار بوٹ اک گنٹ دی سہ دھیان پانس کن وش کر بند ان شاء اللہ الرحمٰن ان شاء اللہ الرحمٰن ان شاء اللہ الرحمٰن تو سہ وچ پانس مز نو کا عالم گس پود ژے مز یہ نس اوتامت مش متاثر کی یا یہ مش نس اوتامت زان آس کی تو پاتم سات اختیار سب دے اگر سے اختیار تے تھیخ یاد کہ حضرت سیدنا عائشہ صدیقہ رضی اللہ تعالی عنہا چ ونن تے تریش سی تے اختیار کرن وارے اس وقت اس کہ ہن استاد یا قذر ز یا تری یا مز کن سات گیا ہے نصیب اس سوٹ اگر سے یہوی رول بہرحال توت فاتو نس کی تشوس نہ بمان بزن تمی انوان تمی طریق اگر اس پتہ اختیار حلق غذا استعمال کرو تو یہ سیر روز تیر اس مز موجود برابر یو زن نمودار ہتن گس تو وجہ اس اختیار کر کام تھس پندہ قولی ہندے ہندے گوڈ سیو پتہ داشت ہوتے سنتر تی ہوتے دان تی ہوتے کیل تی ہوتے پھرین تی ہوتی حلو تی ہوتی میگی تی ہوتی ہینوین تی ہوتی پتہ بت تھل تو پتہ روز نہ تراوی پرنا سن پتہ رفتار گوبیو انسان تو یہ گو بیت ہوتی گو بنی اسرائیل سہ قوم یم زن سرسی عمر پھر اکسی پہاڑس اندیو اندیو تمن ون حضرت موسیٰ علیہ نبی صلاۃ وسلام مے ستی یو تم کور انکار پتہ پھر تم سرسی عمر اکسی پہاڑس اندیو اندیو نبر نبر ایس تر پھیرن تو تمہن گئی عمر تو اس وقت صبح اس نیرن شام اس تھی آسن یہ چمس روزدارس برابر گسن یمس زن افتیارن
نظمہ ضبط ڈول یعنی ڈسپلن ڈول ان کو چاروائے سند پہ یس زن اللہ پاکن وون یہ سا یہ سورہ محمد اندر آیت ونت کہ یہ کافر یہ ہسا عش پرست چاروائن ہند پہ کھیون چون تو بلا شک ہسا یہ خاطر بروٹ جہان یوتام نہ انسانس علم طریقت مطابق خدا ہند کریم سن تو نبی پاک صلی اللہ علیہ وسلم سن محبت پید گھہ توتام یہ سوری قسم ادور بہرحال وچ آیت کافر ونت تو انسان تہ گھہ کافر سند پہ کھیون چون کیشر پہ اگر اس مسلم اس طریق اس ہو جناب محمد رسول اللہ صلی اللہ علیہ وسلم سوئی طریق اس اپناؤ یعنی کم غذا استعمال کرن کم کھوفتن کم گفتن تو کم کھوردن یہ قول ونت فارسی مز انشاء اللہ رحمان وار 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 تو یہ سیر ہی اندر پھول تو معلوم محروم گھسک سہ تات یہ زن اللہ پاکن وون کہ کر کثرت سان میون یاد تو لب کامیابی سہ کامیابی لبک سہ انشاء اللہ رحمان برابر تک چھ پتہ کان شک تو مگر سوال باکمال رہبر گھہ آس زن ات سرس محروم آس یہ زن تھپ کری ات تھپ پیون کریں ضروری یہ گھس رہبر آس تمس پان پشرائت پتہ یل انسان برابر ات قرآن پاکس تو مبارک حدیثن حدیث حکمس پہ پکہ تو انشاء اللہ رحمان یہ گھہ ات دولت من ضرور محرم کیا اس اللہ تعالیٰ مے مز پوشید کور اللہ پاک بوزن یہ وول ماہ رمضان کرن اس تہ ات سیرس محرم کیا سیر اس مز پوشید کورمت اللہ تعالیٰ ہن خدا ہند کریم بوزن یہ وول یہ ماہی مبارک رمضان یہ سانہ خاطر خوشحالی ہیت لولک خلوسک ادبک محبتک پیغام ہیت یین بوئے برادری ہند پیغام ہیت یین پنس مالس ماج خدمت کرنک توفیق کرن اس عطا پنن زٹھن عزت کرنک توفیق کرن اس عطا تو بیئی گھس بیا چیز تہ کت کریں یہ پنہ جائیں کہ یوت نہ تیوت گھس صبرو دام نہ رٹن ساری کھت بوڑ بہدور صبرے ماننا ہر کن وز صبرس کام توے بارہا آیت ونت ان اللہ مع الصابرین ان اللہ مع الصابرین ان اللہ مع الصابرین واریاں جائن یہ ساری کھت بوڑ بہدور یہ ماننا ات یہ سا یہ اللہ تعالیٰ سندس لکھس مز یمن زن اللہ تعالیٰ ہن مرد وون مرد قرار دیت مولانا مثنوی پاکس مز فرماون دپان تتن ہسا چھن جسمچ کہیں گنجائش سو چھ بہرحال وی سو چھ علم طریقت تہ وچھک ژٕ پنٛنیو چشمو تتھ کیاہ چھ مےٚ وضاحتٕے کرٕنۍ یس بچہ یونیورسٹی ژاو سُہ چھُ پتہٕ پنٛنیو أچھو وٕچھان یونیورسٹی ونے أمِس نیبرے ونو یونیورسٹی مز کیاہ چھُ تہٕ اکھ رایہِ أمِس مٲل تمہِ سۭتۍ تہٕ دوٚیِم نیرس نہٕ فٲیدہ تہِ کانٛہہ تِکیازِ أمِس چھُ وٕچھِن یہِ بہرحال پانس تہٕ توے موٗجوٗب وٕچھ ژٕ پنٛنیو چشمو یہِ قصہٕ چھُ کیاہ مےٚ منٛز کیاہ چھُ پوشیٖد مےٚ منٛز توے چھُ ذاتہِ پاکہِ حضرت اللہ جل شانہ ہُنٛد قرآن تہِ ووٚنمُت بنٛد کٲشِر پٲٹھۍ یہِ چھُ قرآن چھُ بنٛد تھٲیِتھ یہِ چھُنہٕ اوٚپُن کینٛہہ یُس یہِ شک چھُے تِتھ کٲٹھۍ چھُے نہٕ قرآنِ مجیٖد چھُ عٲرفسٕے یوت فِکرِ تران قرآنِ پاک ونان کیاہ چھُ یہِ چھُ الٰہی کلام چھُنہٕ کٲنٛسہِ انسان سُنٛد کلام تہٕ تِکیازِ ییٚلہِ أمِس یہِ برابر گۄڈے فِکرِ ترِ اللہ پاک کیاہ چھُ فرماوان نادٲنی منٛز یہِ ہیٚکہِ اتھ غلط فٲیدٕ تُلِتھ پتہٕ ییٚلہِ یہِ دوٚدمُت چھُ آسان اللہ تعالیٰ سٕنٛدِس اتھ یادس منٛز عشقس منٛز اَدٕ چھِ أمِس پاے لگان اما قرآنِ مجیٖد کیاہ اوس ونان مگر پتہٕ چھُ آسان أمۍ نفس کنٹرولس منٛز اوٚنمُت تہٕ پتہٕ چھُ آسان یہِ صرف ذاتہِ پاکہِ حضرت اللہ جل شانہ سٕنٛدِس عشقس منٛز فنا گژھنہٕ خٲطرٕ تیار یعنی پتہٕ چھُ آسان مُقامہِ فنا یِن وول أمِس پٮ۪ٹھ تہٕ توٚتامتھ اگر تمہِ برونٛٹھ أکِس انسانس یہِ پزر پتہ لگہِ یہِ قٕصہٕ کیاہ چھُ تہٕ سُہ ہیٚکہِ خرٲبی کٔرِتھ توے ووٚن سۄشکرال صٲبن دوٚپنس بوزناتم چھُس بہٕ بنٛدے دوٚپُن أمۍ بوٗزِ مےٚ تہِ گٔے شرمندے دپیٛاو أمِس کونس چھُکھ پرواے وِنٛدن دوٚپُن بہٕ چھُس پرواین تہِ گِنٛدان فی اللہ